بسم اللہ الرحمن الرحیم۔ ٲٹھمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ أسۍ چھِ سبق پران پننہِ کٲشرِ کِتابہِ منٛز، ییٚمیُک عنوان چھُ نستہٕ پھُپھٕج۔ تہٕ یہِ دٔلیٖل واتہِ بیٚیہِ أتھۍ عنوانس پٮ۪ٹھ اینڈ، یعنی نستہٕ پھُپھٕج۔ أسۍ وٕچھو أزیُک سبق، پتہٕ کوٚت ووت یہِ معاملہٕ حبُن تہٕ خۄجہِ سُنٛد۔ تُہۍ مُژرٲیِو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 78 تہٕ أسۍ کرو سبق شروٗع۔ حبہٕ لوٚگ وۄنۍ خۄجس پوٗرٕ پٲٹھۍ پتہٕ۔ گرا لوٚگ پُرن پرٛاٹنہِ، گرا ہیٚتِن بانہٕ پھُٹراوٕنۍ۔ حبہٕ چھُ وۄنۍ خۄجس پتہٕ نبُن بدلہٕ ہٮ۪نس۔ یہِ چھُ أمِس شرارت کھالان، گاہے چھُ پُرن پرٛاٹان، گاہے چھُ بانہٕ پھُٹراوان۔ شۄنٛگنہٕ وِزِ لوٚگ کٲم کرنہِ تہٕ کامہِ وِزِ شۄنٛگنہِ۔ ییٚمہِ ساتہٕ شۄنٛگُن اوس، یہِ چھُ وۄتھان تہٕ لاگان چھُ کٲم کَرُن، کَران چھُ ہُمَن تہِ وُنۍ نِندٕر۔ ییٚمہِ ساتہٕ کٲم کَرنُک وقت اوس، تَمہِ ساتہٕ چھُ لاگان نِندٕر ترٛاوٕنۍ، کھالان چھُ خۄجَس جہل۔ خۄجہِ اوس زورَے جِگرٕ کٔرِتھ تہٕ خۄجہِ اوس وۄنۍ مُشکِلنٕے یہِ سورُے برداشت کَران۔ کَرِ ہے کیٛاہ، چارٕ اوسُس نہٕ کِہیٖنۍ، شرط اوسُس نا، یَس جہل کَرِ تَس ژَٹو نَس۔ پرٛٮ۪تھ وِزِ اوس حبَس دَپان، مےٚ چھَنہٕ ژَکھ کھسان۔ صرف اوس یی حبس ونان اَندَن کارن پٮ۪ٹھ کہِ مےٚ چھَنہٕ ژَکھ کھسان۔ تہِ زانہِ ہا خۄجے أمِس کوٗتاہ جہل اوس أنٛدٕرۍ کھسان، مگر نیٚبرۍ اوس ظٲہِر کران، مےٚ چھَنہٕ ژَکھ کھسان۔ اَکہِ دۄہ دیُت دستار پِلناوان پِلناوان حبن خۄجس ترٛوٚک۔ اَکہِ دۄہ اوس یہِ خۄجس، نہ چھُ خۄجس دستار دِوان، اَکہِ دۄہ اوس أمِس خۄجس دستار پِلوان، أتھۍ منٛز دیُتنس ترٛوٚک۔ خۄجس آو جانہِ منس پٮ۪ٹھ تہٕ دوٚپنس، خۄجس کھوٚت زبردست جہل تہٕ برداش گوٚو حدٕ نٮ۪بر تہٕ أمۍ ووٚننس اَتھٮ۪ن، کیٛاہ ووٚننس؟ یہِ چھُ خۄجہِ وَنان، ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز، بلاے چھے کھۄرن تل وٲژمٕژ۔ دوٚپنس، ہے حبا، شاید چھے نہٕ ژےٚ عناصر پوٗرٕ کینٛہہ، ژےٚ چھُے مُصیٖبت نزدیٖک ووتمُت وۄنۍ، ژےٚ چھے شہمت آمٕژ۔ اہن حظ، تہٕ مےٚ کیٛاہ زن کوٚر؟ گوٚو ژےٚ کھٔژٕے ژکھ۔ حب چھُس وَنان، نہ حظ خۄجہِ صٲب، مےٚ کیٛاہ کوٚر؟ اَمیُک معنی گوٚو، ژےٚ کھٔژٕے تیٚلہِ ژکھ۔ حبن ووٚنُس در جواب، یہِ چھُ حبہٕ وَنان خۄجس۔ نہ، نہ، ژکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تٔتھۍ لایق۔ خۄجن ووٚنُس۔ خۄجن ووٚن واپس جواب، ہے نہ سا نہ، مےٚ سا کھٔژ ژکھ، البتہ چھُس نا کارٕے کران تِتھی، ییٚمہِ سۭتۍ جہل کھسہِ۔ گوٚو نا، ژےٚ چھے ژکھ کھٔژمٕژ، حبن ووٚنُس۔ حبن دوٚپُس جواب، اَمیُک معنی گوٚو کہِ ژےٚ چھے جہل کھوٚتمُت، ژےٚ چھے ژکھ کھٔژمٕژ۔ خۄجہِ اوس وُنہِ جواب سونٛچٲنی زِ حبہٕ گوٚو یا شاہ کٔرِتھ تھوٚد ؤتھِتھ چندٕ منٛزٕ کوٚڈُن کھوٗر تہٕ تھپہِ تھارِ نیٖنَس نَس ژٔٹِتھ۔ خۄجس روٗز بُتھِس پٮ۪ٹھ نستہٕ پھُپھٕج تہٕ بس۔ وُنہِ اوس خۄجہِ أتھۍ حالس منٛزٕے، یہِ اوس وۄنۍ جوابٕے سونٛچان، بہٕ کیٛاہ وَنہٕ حبس جواب؟ حبن کٔر یکدم کھوٗر چندٕ منٛزٕ تہٕ نِیَن خۄجس نَس ژٔٹِتھ، وولنس نبُن بدلہٕ نکھٕ تہٕ خۄجس روٗز وۄنۍ بُتھِس منٛز یِہوٚے نستہٕ پھُپھٕج۔ ٹاٹھیو بچو، یِہوٚے اوس عنوان نستہٕ پھُپھٕج۔ تۄہہِ آو وۄنۍ سمجھ یہِ نستہٕ پھُپھٕج کیٛاہ گوٚو۔ ٲسِن أزکِس اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔